ییٚمہِ کارٕچ چھِ زوٗنے اَصلی پَتہ، مےٚ کَتہِ چھُ تَران فِکرِ۔ زوٗنے۔ ہتا زوٗنے۔ یَتھ منٛز چھا کَم سامان؟ مےٚ کَتہِ یِم پَلو ییٚمہِ منٛز اَتھِ؟ اما وٕنکٮ۪س کَس سا پیوس بہٕ یاد؟ ہے، یی چھُ سیرِ وول۔ ہے، ییٚمِس کیٛاہ سا وَنہٕ بہٕ؟ ژھُن سا پانہ ژٔٹتھٕے۔ تہٕ مےٚ نَے چھُنہٕ آز دَوہَس سُمب پونٛسہٕ تہٕ بہٕ کیٛاہ کَرٕ؟ ترٛاوُن سا یہِ آز أتتھٕے۔ وٕچھ، کیُتھ چھُ یہِ بے ایمان عبدالعزیز۔ سیرِ نِنہٕ وِزِ اوس وَنان، "ہے فاروق صٲب، ہے وُنۍ حض ترٛاوَے پونٛسہٕ، ہے صُبحن حض ترٛاوَے پونٛسہٕ۔" اَمہِ ساتہٕ کیُتھ بُتھ اوس أمِس۔ وٕنکٮ۪س کوٚرمَس اَکُے فون تہٕ فونٕے ژھُنُن ژٔٹِتھ۔ پَکھ سا پانہ، أمِس تہِ آسہِ شک، یہِ چھُ مےٚ کَران پرٛٮ۪تھ دۄہ پرٛٮ۪تھ دۄہ فون۔ آز تہِ چھُس بہٕ یَپٲرۍ روٚکمُت، آز وات، آز اوس گَرَے۔ أتی تَرٮ۪س فِکرِ، پَکھ سا پانہ۔ آے میانہِ خۄدایہِ، کرٕ ہا بہٕ ییٚمِس یورٕ واپس فون، مگر کرٕ کَمہِ بٕتھِ تہٕ وَنَس کیٛاہ؟ دَپان آسہِ یہِ فاروق کۭژاہ بے ایمٲنی کٔر أمۍ، وۄنۍ چھُ فون ژَٹان۔ فاروقس ما پتہ یہِ چھُ حالات کرناوان۔ السلام علیکم۔ وعلیکم السلام۔ ہے، کیٛاہ سا عبدالعزیز، ہے، ژٕ چھُکھ حض ٹھیٖک؟ تُہۍ ٲسِو وارَے۔ ہے، کیٛاہ سا؟ فاروق صٲب، ژٕ اوسُکھ بیٚیہِ وارَے۔ ہے، چانہِ کھۄتہٕ اَصٕل، چانہِ کھۄتہٕ اَصٕل۔ ہتا میانہِ کھۄتہٕ تھٲینَے خۄدا وارٕ۔ خۄدا پھۄلرٲینَے تہٕ نٔورٲینَے۔ فون چھُسَے کران، فون تہِ چھُکھ نہٕ وۄنۍ تُلان کِہیٖنۍ۔ اَسہِ چھا یہِ مال نیران گرِ؟ ہاں؟ ہتا ووٚنمَے یہِ زُو فاروق صٲب، بہٕ اوسُس یِمَے کَتھ کران پننہِ غریٖبی سۭتۍ۔ دَپان اوسُس، یہِ فاروق صٲب آسہِ دَپان، وٕچھ، وۄنۍ چھُ فون تہِ ژَٹان۔ تَمہِ دۄہ اوس نہٕ تھاوان کالہٕ صُبحُک فُرصت، تَمہِ دۄہ اوس دَپان، صُبحَس ترٛاوَے اٮ۪کاوُنٛٹَس پونٛسہٕ۔ وقت چھُ کھٮ۪وان فاروق صٲب تھوڑا پَلٹ، ژٕ مہٕ بامبر کِہیٖنۍ، بٔڑ آش تہٕ اُمید چھَم اَتھ باغَس پٮ۪ٹھ۔ ہے، ژےٚ ہسا ووٚژُے وُمبرِ یہِ وَنان۔ اَسہِ کُس جواب دِمو بَٹھٕ والٮ۪ن؟ تِم ہسا چھِ پرٛاران بَٹھٕ وٲلۍ یورٕ نِن سیرِ گٲڑۍ، اورٕ اَنَن پونٛسہٕ۔ تِم چھِ ترٛاوان بِچارٕ یِمَن بَٹھٕ، یِمَن لیبرَس پٮ۪وان پَکناوٕنۍ یِمنٕے پونٛسَن پٮ۪ٹھ۔ ییٚلہِ وۄنۍ اَسہِ اورٕ نیوٗ وۄزُم مال تُلِتھ، یورٕ ترٛوو وۄزُم مال، سُہ تہِ خراب تہٕ بہٕ تہِ خراب۔ وۄنۍ چھُ تَتہِ پٮ۪ٹھ پٮ۪وان یُن یور، اَمہِ کھۄتہٕ زیادٕ چھُ لَگان وۄنۍ تیٖل۔ فاروق صٲبا، بہٕ چھُس چون سٮ۪ٹھاہ شُکُر گُزار۔ بہٕ چھُس سٮ۪ٹھاہ شرمنٛدٕ وۄنۍ گژھان۔ ہے، دۄہَے ہسا ؤنِتھ مےٚ یِمَے کَتھٕ ژےٚ۔ بہٕ نہ چھُس نہٕ بے ایمان۔ بَچَن ہُنٛد قسم نہ چھُس نہٕ بہٕ بے ایمان۔ مگر مےٚ کٔر یہِ کٲم، حالاتو کوٚرُس پَتھ۔ ہے! حالاتو رَلٲوٕس میٚژِ منٛز۔ ہے، مےٚ کیٛاہ چھُ چانٮ۪ن حالاتن کَرُن؟ مےٚ چھا چانٮ۪ن حالاتن پَکُن پَتہٕ پَتہٕ؟ یِمن بَٹھٕ والٮ۪ن اوٚنُم تُلِتھ ژےٚ ترٛوومَے۔ یِم بَٹھٕ وٲلۍ پرٛاران مےٚ حالاتن چانٮ۪ن۔ ووٚنمَے یا زُو۔ ہے، مےٚ بوٗز دۄہَے چون یہِ، مےٚ بوٗز دۄہَے چون یہِ۔ وٕچھ، ووٚنمَے یا زُو، ژٕ ما تُل شور۔ یَپٲرۍ آسنم ہمساے اورٕ یورٕ دَپان، تَمہِ ساتہٕ ؤنۍزِ، ییٚمہِ ساتہٕ سیرِ ترٛاوِ، تَمہِ ساتہٕ ؤنۍزِ ہمساے۔ ہتا بہٕ دِمَے ژےٚ رۄپیہِ، رۄپیہِ، بہٕ دِمَے ژےٚ پیٚٹھۍ 10 رۄپیہِ، بہٕ نہ دِمَے ژےٚ کَم، بہٕ دِمَے ژےٚ پیٚٹھۍ رۄپیہِ۔ وۄنۍ اگر نہٕ أسۍ بیٚہوان چھِ، مےٚ گٔے دۄہَے کھٔجہِ زٔری حالات، اوہ، ووٚنُس بہٕ ہا چھُس سُے، بہٕ ہا چھُس سُے یُس بہٕ اوسُس یِمَن اِشارَن پٮ۪ٹھ تَمہِ دۄہ اوسُکھ سیرِ ترٛاوان۔ وۄنۍ اگر نہٕ بیٚہوان ژےٚ چھے، ہتا غریٖبی ہا کَران لاچار اِنسانَس۔ وۄتھ ژٕ مےٚ سۭتۍ، وۄتھ ژٕ مےٚ سۭتۍ، بہٕ ہاوَے مےٚ چھا ہے، مےٚ کوٚت چھُ وۄنۍ یُن؟ وۄتھ ژٕ مےٚ سۭتۍ۔ ہے، ژےٚ کوٚت سا وولتھَس بہٕ؟ ہے، وۄنۍ ٲسے مےٚ یِمَے بٔٹھۍ یٲتۍ پَرٕ۔ ہتا پَکھ ژٕ، بہٕ ہاوَے نا چھا کینٛہہ کِنہٕ نہ۔ ہے، مےٚ کَتہِ ووٚن ژےٚ ٲسی؟ ہے، بہٕ بَٹھٮ۪ن کِنۍ وولتھَس، وۄنۍ اوسُے مےٚ یُتُے پَرٕ۔ وٕچھ فاروق صٲبا، ہے، وٕچھ فاروق صٲبا، یہِ چھُنہ مال۔ ہے، نۄم چھِنہ رۄپیہِ یَتھ پٮ۪ٹھ۔ ہے، یہِ چھُم نا پَنُن خوٗن لوگمُت، یَتھ خوٗنہٕ سۭتۍ حض چھَم سَگ یِمَژ یِم۔ ہے، چٲنۍ پونٛسہٕ ہا دِمہٕ بہٕ دۄدٕ سۭتۍ چھٔلِتھ، مگر وقت ہا کھٮ۪وان پَلَٹ۔ ہے، ژٕ وَن تہٕ مےٚ اَکھ چیٖز۔ ہے، مےٚ چھا دۄہَے پَکُن وۄنۍ ژےٚ پَتہٕ پَتہٕ کُلٮ۪ن وٕچھنہِ؟ فاروق صٲبا، مےٚ تٔرِن نۄم پونٛسہٕ، اِنشاء اللہ الرحمن، ژٕ دِ باغَس نظر، ییٚتہِ پٮ۪ٹھ کوٚتامَتھ چھُ باغ۔ اگر پرٛٲہۍ پرٛٲہۍ تہِ گژھٮ۪س، وۄنۍ نَس نا رۄپیَس 8 لَچھ تہِ۔ ہے، مےٚ پنٛنہِ خوٗنہٕ سۭتۍ سَگوِ منٛز چھےٚ نۄمہٕ کُلۍ۔ ہے، بوزُو۔ اگر خۄداوندِ کریٖمن یوٚژھ، بہٕ تھاوے ژےٚ یورٕ کی پونٛسہٕ، ژٕ کیٛازِ چھُکھ کھٮ۪وان کَم؟ بہٕ تارے نا 30 ژےٚ، 60,000 رۄپیہِ ہے، دِمے۔ بوز، مےٚ نا ووٚنُے نہٕ تہِ۔ گرِ لوگ تِم شور، ہمساے آسن دَپان، نۄمن کیٛاہ چھُ؟ ہے، مےٚ تہِ ہا چھِ بہٕ تہِ حالات کرناوان۔ بہٕ تہِ ہا چھُس کٲشُر کَلہٕ اَنان، بہٕ تہِ ژٔٹِتھ چھُسو تۄہہِ ترٛاوان۔ تہِ حض چھُس بہٕ مٲنِتھ، ییٚمہِ ساتہٕ مےٚ رۄپیَن 10 ہُنٛد گُزارٕ آسہِ ہے اورٕ، مےٚ یہِ چھےٚ، تہِ چھےٚ نظر ییٚتہِ باغَس پٮ۪ٹھ، گاسہٕ آسہِ ہے یوٗت یَتھ، یوٗت آسہِ ہے گاسہٕ یَتھ تیٚلہِ۔ مےٚ آسہِ ہے نہٕ یہِ گاسہٕ لوٚنمُت، مگر ییٚمہِ ساتہٕ ژھۄنٮ۪ر اوس، ہے، بوز۔ 50,000 رۄپیَن لوٚگ مےٚ یہِ دوا۔ ہے، بوز عبدالعزیزا، ہے، ژےٚ چھُے میون مُشکِل گژھان، ہے، تَلہ مہ وَد۔ اَدٕ کیٛاہ کَرٕ؟ ترٛٹھ وٲج ما یِمَن پونٛسَن؟ یا چھِ وٕنکِکۍ حالات مےٚ تہِ کرناوان بٕتھِ۔ مےٚ تہِ حض چھُ کٲنٛسہِ بَٹھٕ وٲلِس اوٚنمُت بٕتھِ کَلہٕ ژٔٹِتھ، سُہ چھُ مےٚ ژےٚ ترٛوومُت۔ تٔمِس بِچارَس تہِ چھِ آسان، ییٚلہِ اورٕ رۄپیہِ 10 یِنَس، سُہ بٲگراوِ لیبرَن۔ تَمہِ ساتہٕ چھِ لُکہٕ ہَتھ زٕ ہَتھ آسان سیرِ ترٛاونَس تَتہِ۔ ییٚلہِ تِمَن یورٕ پونٛسہٕ تَرَن، تِم پَکناوان تورٕ کار۔ ییٚلہِ نہٕ وۄنۍ یورٕ پونٛسہٕ توٚر، سُہ تہِ تباہ، بہٕ تہِ تباہ۔ پانہٕ مےٚ گوٚو پتہٕ تٔتھۍ پٮ۪ٹھ ٹینشن۔ فاروقا، بہٕ حظ چھُس چٲنۍ کتھ مٲنِتھ۔ کنہِ کۭژاہ ترٛاونٲیِتھ پَرُس؟ کنہِ حظ ٲٹھ گاڑِ ترٛایَتھ نا ژےٚ۔ ٹہلہٕ وٲلِس دوٚپُتھ، نہ، ٹہلہٕ تہِ اَنَے۔ مےٚ دوٚپُے، تھوڑا کر ہنا صبر، کیٛازِ وقت حظ چھُ مےٚ باسان خراب یِنہٕ وول۔ کنہِ وٲلۍ سٕنٛدۍ پونٛسہٕ دِتۍ مےٚ نا یِکوَٹہٕ۔ مےٚ روٚٹا یورٕ اکھ پونٛسہٕ ژےٚ؟ نہ۔ بہٕ دِمے ژےٚ یورٕکی پونٛسہٕ، مگر مہربٲنی کٔرِتھ، بہٕ چھُسے کھۄرن تھپھ، خٔجل زٔدی مت کر۔ ہے، وۄنۍ حظ چھُ سہل۔ خٔجل زٔدی مت کر، بہٕ چھُس کورِ مول، بہٕ چھُس کورِ مول۔ کورِ مول حظ چھُس۔ ہے، عبدالعزیزا، مہ واتناو۔ مےٚ چھُ نٮ۪بر نیرُن۔ ہے، بہٕ تہِ حظ چھُس چٲنۍ پٲٹھۍ غریٖب۔ ہے، بہٕ نہ حظ چھُس نہٕ کانٛہہ بوٚڑ موہنِوا۔ ہے، بہٕ تہِ حظ چھُس کٲنٛسہِ ہٕنٛدِس کارَس پٮ۪ٹھ رۄپیہِ 10۔ ہے، تَلہ زُو وَندَے۔ ہے، تَلہ ووٚنمَے یا کٔرِہَن۔ ہے، خٔجل حظ چھُس گژھان۔ ہے، سہل۔ کورِ مول حظ چھُس۔ ہے، باوَتھ، باوَتھ۔ ہے، یِم حظ چھِ حالات وٕنکٮ۪س کٔشیٖرِ منٛز یِم چَلان۔ ہتا بھاے میٛانہِ، بہٕ تہِ حظ چھُس مجبوٗر۔ ہے، بہٕ تہِ حظ دارٕ کٲنٛسہِ رۄپیہِ 10۔ ہے، بہٕ تہِ حظ چھُس یہِ سونٛچان، بہٕ ہا کوٚرُس وٕنکٮ۪س مجبوٗر۔ بہٕ دِمے ژےٚ سٲری پونٛسہٕ، ہے، کیٛاہ پاے، پاے، بہٕ دِمے ژےٚ رۄپیہِ رۄپیہِ۔ اگر مےٚ سیٚزر گوٚو، بہٕ دِمے ژےٚ یورٕکی پونٛسہٕ۔ ہے، حالات نہ روزن نہٕ یِتھی۔ ہے، غریٖبی نہ روزِ نہٕ۔ ہے، ییٚلہِ نہٕ کِہیٖنۍ کِہیٖنۍ، وۄنۍ یِنَس نا 5 تہِ 6 لَچھ رۄپیہِ تہِ یِن۔ پُشرا خۄداے صٲب، وَلہ کینٛہہ نہ چھُ۔ بَس احمد صٲب۔ ہے، عبدالعزیز، وۄنۍ چھُ سہل مسلہٕ۔ یِم ہا چھِ حالات یِتھی۔ مگر وۄنۍ ہا چھِ کَتھ اَکھ، بوز وۄنۍ گۄڈٕ کَتھ۔ کیٛاہ ہیوٗ؟ ہے، وٕچھِو۔ اللہ۔ ییٚتی سڑکہِ پٮ۪ٹھ ہسا چانہِ، وٕچھا، اَتھ سڑکہِ پٮ۪ٹھ گٲڑۍ تھٲومٕژ۔ اچھا۔ وۄنۍ نیر ژٕ ییٚتے پٮ۪ٹھٕ، وۄنۍ چھُ سہل مسلہٕ۔ وۄنۍ اگر مہربٲنی کٔرِتھ کٲم گژھِ نا جلدی پہم، پتہٕ آسان ژےٚ بیٚیہِ سیرِ ضوٚرتھ، بہٕ ترٛاوٕ ژےٚ یورے۔ مےٚ نسا مانن نہٕ شُرۍ۔ نہ، اَتہِ نہ، ژٕ ہسا چھُکھ مہمان، مےٚ چاے کپ ہسا چمو۔ اللہ تعالیٰ۔ ہے، بہٕ ہسا چھُس غریٖب، مگر حالات روزن نہٕ یِتھی۔ حالات۔ زُو وَندَے، زُو وَندَے۔ اللہ تعالیٰ تھٲینَے صحت سلامت۔ نیر خۄدایَس۔ اچھا، نیر خۄدایَس۔ نیر، نیر خۄدایَس۔ اچھا، نیر خۄدایَس۔ واے میانہِ خۄدایہِ، مےٚ چھُ باسان أمِس عبدالعزیٖزَس گژھِ نہٕ آسُن وۄنۍ دِلَس لوٚگمُت۔ پٮ۪ٹھٕ کوٚرمَس روب تہِ۔ ہے میانہِ خۄدایا، ہے وۄنۍ نہ گژھِ نہٕ أمِس عبدالعزیٖزَس آسُن دِلَس لوٚگمُت بِچارَس۔ ہے دِل ہا چھُ آسان ٲہِل۔ ہے بہٕ تہِ ہا چھُس مجبوٗر۔ بہٕ تہِ ہا چھُس بٕتھِ یِمو بَٹھٕ والیو اوٚنمُت ژٮ۪لَس۔ تِمَن بِچارٮ۪ن تہِ چھےٚ مجبوٗری۔ مگر وٕنکیُک وقت، وٕنکِکۍ حالات نہ چھِنہٕ تِم۔ کٔشیٖرِ منٛز ہا چھِ دۄہ کھۄتہٕ دۄہ حالات بِگڑان۔ ہے میانہِ خۄدایا، ہے اگر ہا مےٚ کانٛہہ غلطی آسہِ گٔمٕژ، تَتھ ہا دِزِ معٲفی۔ ہے پَکھ سا پانہ۔ پَکھ سا پانہٕ چھِ تَمَے دَمہ۔ گٔژھ آسٕنۍ گنٛدک ڈیٚبۍ، کیٛاہ تام اوس مےٚ چَندَس۔ آے چَمہٕ ہا نہٕ تَموکھ۔ تفریٖقن کوٚر دُہ تالہِ کِنۍ۔ صُبحَس آسٮ۪م بیٛاکھ قرض دار پَکان، خۄدایہِ، وۄنۍ کٔرۍ زِ پَنٕنۍ یٲری۔ وۄنۍ چھِ ییٚمے تَمَے دَمہٕ سۭتی کَران دۄہا دۄہا تہٕ نَتہٕ اِنسان مَرِ أنٛدرٕ کَنہِ۔ خۄدایا، ژٕے چھُکھ تہٕ ژٕے آسَکھ۔ اما میانہِ پانہٕ مےٚ وَنیو زوٗنہِ ہاکَس آب لاگُن۔ آ، ہے پانَس چھِ آسان تَمَے دَمہ گۄڈٕ۔ گۄڈٕ کیٛاہ سا لاگَے بہٕ ہاکَس آب، نَتہٕ کیٛاہ سا کَرِ، تَتہِ گژھِ سَخ ناراض۔ وۄتھ سا پانہ، یہِ تہِ ہیٚژٕن ژھۄکٕنۍ۔ بہٕ لاگَے گۄڈٕ اَیے پانہٕ ہاکھ چَمنَس آب، زوٗن گژھِ نَتہٕ ناراض پَتہٕ۔ زوٗنہِ چھُ یَتھ آب لوگمُت کالَے۔ گۄڈٕ کَتہِ چھِ یِم چَمنہٕ تہِ شِہمٕتۍ سیوٚد، وۄنۍ چھَنہٕ بِچارِ أمِس ہٮ۪کَتھ تہِ تیٖژ۔ محنت چھَنہٕ کٔرمٕژ جان۔ زَنٮ۪ن چھُ آسان وارٮ۪ن کُن زیادَے پَہَن۔ أتھۍ اگر نہٕ بہٕ آز یَپٲرۍ آیوس، مُشکِل کیٛاہ سا گژھِ ہے۔ اَما مےٚ کیٛاہ چھُ گوٚنگ گوٚنگ گژھان کیٛاہ تام چَندَس منٛز۔ وۄنۍ یہِ چھُ ساحل صٲب۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ گوٚبرا، ٹھیٖکھٕے چھُکھا؟ لالا، ٹھیٖک پٲٹھۍ چھُکھا؟ ہے، اہن ٹھیٖک پٲٹھۍ، ژٕ اوسکھا وارٕ؟ اہن ٹھیٖک پٲٹھۍ۔ شُکُر ہا خۄدایَس کُن، ژٕ چھُکھا ٹھیٖک پانہٕ؟ اچھا، باقٕے چھُکھا سورُے ٹھیٖکھٕے؟ اہن، اصل پٲٹھۍ، اصل پٲٹھۍ۔ اچھا، سکوٗل چھُکھا گژھان؟ اہن، سکوٗل تہِ چھُس گژھان۔ اچھا، اہن، گژھان حظ ووٚنمَے حظ۔ ہے، اہن، ژٕ ہا روٗزِ ٹھیٖک۔ اہن، بہٕ ہا چھُس ٹھیٖکھٕے، بیٚیہِ کیٛاہ خبرا چھےٚ؟ مےٚ کَرے ژےٚ اَمہِ موٗجوٗب فون۔ آ، وَنو، وَنو۔ ہتا، ییٚتہِ حظ چھُ خرچہٕ گژھان واریاہ، تَمے موٗجوٗب مےٚ ٲسۍ پونٛسہٕ کینٛہہ کَمٕے چَندَس۔ ژےٚ پانہٕ چھے پَے، نیٚبرٕ چھِ واریاہ پونٛسہٕ لَگان۔ اہن، پونٛسہٕ چھِ لَگان اَتہِ۔ مےٚ دوٚپ رۄپیَس 8-10 ساس ترٛاوہَکھ۔ 8-10 ساس؟ اہن، آ۔ ہے، اہن، ژےٚ چھُے تیٚلہِ 10-20 دۄہ کَڑٕنۍ۔ تہٕ وۄنۍ چھِ ما 20 دۄہ برابر پرٛارٕنۍ؟ کَڑٕنۍ ووٚنمَے زُو، کِہیٖنۍ چھُنہٕ پَرواے، بہٕ سوزَے۔ اَدٕ سا وَلہٕ کینٛہہ چھُنہٕ، وَلہٕ کینٛہہ نہ چھُنہٕ۔ مگر ترٛٲیزِ ضروٗر، مےٚ چھےٚ ییٚتہِ پونٛسَن ہٕنٛز سٮ۪ٹھاہ مجبوٗری پٮ۪وان۔ یہِ چھِنہ خرچے گژھان کٲفی۔ باقٕے چھِوا سٲری ٹھیٖک؟ بوبہٕ سا ٹھیٖکھٕے؟ وۄنۍ ترٛٲیزِ تیٚلہِ یاد کٔرِتھ، ہاں؟ اَدٕ سا ژٕ بیٚہہ خۄدایَس حوالہٕ۔ سٲرٕے نظر چھَم أتھۍ باغَس پٮ۪ٹھ۔ ہیٚرِ چھُکھ خۄداے ژٕ تہٕ بۄنہٕ چھُم چون باغ، یُس ژےٚ چھُتھ سوٗزمُت، میٛانہِ بَڑِ خۄداے، احسان تہٕ آسان کٔرۍزِ۔ وۄنۍ چھُ بہتر گۄڈٕ مۄکلاوَے بہٕ یہِ چَمنہٕ تہٕ پَتہٕ کیٛاہ سا نیرٕ بہٕ گَرٕ کُن۔ کیٛازِ وۄنۍ زوٗن تہِ کیٛاہ وٕچھِ، سۄ تہِ گژھِ وٕچھِنۍ، کینٛہہ سا چھُ کوٚرمُت ییٚمۍ وارِ منٛز۔ یا اللہ، میٛانہِ بَڑِ خۄدایہِ، تھاو سا پانَس ژٕ یہِ بیگ یوکُن۔ ہاے، وۄنۍ کیٛاہ سا روٗدُم ٹٮ۪نشَن أمِس سُہیل صٲبُن۔ یا اللہ، پردیسَس منٛز چھُ بِچارٕ، کیٛاہ کَرِ، کَمرٕ کِراے دِیا، کھٮ۪ن چٮ۪ن کھیٚیا، سکوٗل فیٖس بَریا۔ اَتہِ چھُ پٮ۪ٹھٕ سورُے آسان رۄپیَن 10ن ہُنٛدُے قٕصہٕ۔ رۄپیو 10 وَرٲے نَے اَتہِ اِنسانَس ہوٗن تہِ پرٛژھِ نہٕ۔ کُس حظ چھُو؟ السلام علیکم۔ وعلیکم السلام۔ ہے، جان صٲب چھا وارَے؟ صحت چھا ٹھیٖک پٲٹھۍ؟ چھُکھا؟ اَصٕل پٲٹھۍ چھُکھا؟ اَصٕل پٲٹھۍ ہا؟ اَہَن، سٲری چھِ وارٕ پٲٹھۍ۔ کاکا، اَکھ چیٖز۔ ژٕ وَن سا مےٚ عزیٖز کاکا، أمۍ ساحل صٲبَن ما کَرے فونا وونا؟ ژےٚ سا ژٕ تَمٕکۍ دامَن۔ اَہَن، یَوَے اوس کَران فون۔ اچھا، کیٛاہ خۄش خبرا ؤنۍ نَے؟ یِہوٚے اوس دَپان، اَکھتُے اوسُم دَپان پونٛسہٕ کینٛہہ گٔژھِم اَتہِ، ییٚتہِ چھِم رۄپیہِ 1000-3 چَندَس، پونٛسہٕ کینٛہہ گٔژھِم اَتہِ۔ تہٕ وۄنۍ ژےٚ چھے پَے، اورٕ چھُ سورُے کار پونٛسو سۭتی۔ نہ، وۄنۍ پونٛسَے چھِ لَگٲنی اَتہِ، پونٛسہٕ گژھِ نا آسُن۔ تی ووٚن مےٚ، دوٚپمَے، اَتہِ چھُ سورُے پونٛسہٕ۔ ییٚلہِ کَمرٕ کِراے تہِ ٲس، کھٮ۪ن چٮ۪نَس تہِ اوس پونٛسہٕ، قلم تہِ مٔلی، کاکُد تہِ مٔلی، وَتہِ کۭتِس۔ وۄنۍ کیٛاہ کوٚرتھَس، ترٛووتھَسا پونٛسہٕ کِنہٕ نہ؟ وُنہِ کَتہِ ترٛوومَس کِہیٖنۍ، وۄنۍ چھےٚ مےٚ نظر أتھۍ باغَس پٮ۪ٹھ سٲرٕے۔ سٲرٕے نظر چھِ باغَس پٮ۪ٹھ۔ مےٚ ٲسۍ آمٕتۍ قرض دار چھِ زٕ ترٛےٚ پونٛسہٕ دار اورٕ یورٕ۔ تِم تہِ ٲسۍ آمٕتۍ، تِمَن تہِ چھُم وعدٕ تھوٚمُت۔ مےٚ چھُ یَس تہٕ پَس سٲرٕے گۄڈٕ خۄدایَس پٮ۪ٹھ، تَمہِ پَتہٕ چھُم اَتھ باغَس پٮ۪ٹھ۔ بیٚیہِ کیٛاہ چھُ؟ مےٚ عزیٖز کاکا، ژٕ چھُکھا خبرا وبرا بوزان؟ کَم خبرٕ؟ بہٕ کَتہِ چھُس، مےٚ کَتہِ چھے فُرصت یِوان خبرٕ بوزنَس؟ اَدٕ ژٕ کیٛاہ چھُکھ وَنان مےٚ چھُ باغَس پٮ۪ٹھ تھوٚمُت؟ ژےٚ چھے آش تھٲومٕژ باغٕچ؟ خۄدایَن ہے بہار دیُتمُت چھُ تَتھ، اَہَن، تَتھ ہے خۄدایَن بہار دیُتمُت۔ خبرن منٛز کیٛاہ ووٚنُکھ؟ مےٚ کیٛاہ خبرٕ سۭتۍ؟ یو، ہندوستان گورمنٹن ہا کوٚر اعلان، دوٚپُکھ کشمیٖرُک ژوٗنٛٹھ ووٗنٛٹھ نہ سا لگہِ نہٕ کُنے۔ ہاں؟ دوٚپُکھ کشمیٖرُک ژوٗنٛٹھ لگہِ نہٕ کُنے، یہِ نہ سا گژھِ نہٕ یور ترنُے۔ ژٕ چھُکھا وَنان مےٚ یِن باغس پونٛسہٕ، تٔتھۍ پٮ۪ٹھ چھُے ژےٚ تھوٚومُت نیٚچوٗ ہُتہِ؟ مےٚ یِن باغس پونٛسہٕ تہٕ نیٚچوٗ پَرٮ۪م ہُتہِ؟ کشمیٖر۔ أسۍ گاگ، أسۍ گاگا۔ ناظریٖن، السلام علیکم۔ مےٚ چھےٚ وۄمید تمام یار دوست آسن ٹھیٖک، یِم یہِ سٲنۍ چینل وٕچھان چھِ، یَتھ ناو چھُ کشمیٖری آل is well. مےٚ اوس پننٮ۪ن یارن سۭتۍ یہِ وعدٕ کوٚرمُت، تِکیازِ یُس تہِ یار کومٮ۪نٛٹ لیکھِ، کومٮ۪نٛٹ باکسَس منٛز پنُن ناو لیکھِ، تٔمۍ سُنٛد ناو ہٮ۪کہٕ بہٕ آیندٕ ویٖڈیوَس منٛز پٔرِتھ۔ کینٛہہ دوستو چھِ لیچھمٕژ کومٮ۪نٛٹ تہٕ تِہِنٛدۍ ناو چھِ یِتھ کٔنۍ، بشیٖر احمد چھُ، منتظر صٲب چھُ، زاہدہ بانو چھُ، ڈار بشیٖر چھُ، نذیٖر احمد چھُ، یِتھَے کٔنۍ حظ چھُ اَسہِ اشفاق چھُ، میٖر جُنید چھُ، مُظفر چھُ، محمد اشرف چھُ، اشتیاق ڈار چھُ، شیخ محسن چھُ، سالک اینگر چھُ، بیٚیہِ حظ چھِ اَسہِ یِتھَے کٔنۍ خاص کر اکھ مہمان بلال علی چھُ، فیاض صٲب تہِ چھُ، شیراز وانی چھُ، میٖر نصراللہ چھُ، یہِ حظ چھُ اَسہِ شبیٖر احمد شیخ، یہِ حظ چھُ بانیار پٮ۪ٹھ اَسہِ کومٮ۪نٛٹ لیکھان، أمۍ سٕنٛدۍ حظ چھِ سٮ۪ٹھاہ شُکُر گُزار۔ بونیار پٮ۪ٹھ چھُ شبیٖر احمد شیخ چھُ۔ یِتھَے کٔنۍ حظ چھِ اَسہِ کینٛہہ تہِ یار تِم یِمو نہٕ پَنُن ناو چھُ لیوٗکھمُت کینٛہہ، تِمو چھِ کومٮ۪نٛٹ بدل آیہِ لیچھمٕژ۔ تہٕ یِمَن تمامَن یارَن دوستَن ہٕنٛدۍ چھِ أسۍ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر گُزار۔ وَسہِ وٲنٛجہِ چھِ أسۍ یِمَن مُبارک باد کَران۔ تہٕ بیٚیہِ حظ چھُ اَسہِ خاص کر اَکھ مہمان، یُس خاص اَسہِ ہر وِزِ روٗد سپورٹ کران، ییٚمۍ سُنٛد ناو چھُ UN2۔ Bashir صٲب، تۄہہِ ما چھُ کینٛہہ وَنُن پننٮ۪ن یارَن دوستَن؟ مگر مہربٲنی تہٕ مہربٲنی، لایک، شیئر، سبسکرائب، کومنٹ، یِمن چیٖزن ہُنٛد تھٲیِو خاص خیال۔ باقٕے ییٚتٮ۪تھ روٗزِو، شاد روٗزِو، شاداب روٗزِو۔ السلام علیکم۔